مےٚ چھا اجازت بہٕ کرٕ؟ امامن فرمووُس، جان، ژٕ چھُکھ مےٚ اوٚنمُت زندگی کرنہٕ خٲطرٕ، ژٕ چھُکھ مےٚ اوٚنمُت، ژٕ کیٛازِ گژھکھ؟ ژٕ روز زندٕ، گژھ روز زندٕ۔ دِل پھُٹُس۔ امامن ووٚن نہٕ کُنہِ خٲطرٕ کینٛہہ۔ مُمکِن چھُ امامن آسہِ امتحان، اَسہِ تہِ کرِ امام امتحان، اَسہِ تہِ کرِ۔ مُمکِن چھُ امتحان کرنہٕ، مُمکِن چھُ وٕچھُن اَسہِ معرفت کیٛاہ چھِ۔ مگر یِتھ کٔنۍ ووٚننس کہِ جونس آو زن تیٖر، اوٚش ووٚتھُس، ووٚدُن۔ امامن فرمووُس، جون، ودان کیٛازِ چھُ؟ عرض کوٚرنس، یابنَ رسول اللہ، مےٚ آو سمجھ، ژٕ کیٛازِ چھُکھ نہٕ مےٚ اجازت دِوان، ژٕ کیٛازِ چھُکھ نہٕ مےٚ اذنِ جہاد دِوان؟ جون، کیٛاہ آے سمجھ؟ ییٚلہِ پگاہ تُہۍ نوٗرٲنی بدن وۄتھان، ژٕ منٛدٕ چھکھ ظٲہِر کِنۍ، مےٚ چھُ اکھ کرٛہُن بدن تہِ سۭتۍ۔ ژٕ آسکھ اَمے موٗجوٗب سونٛچان۔ امامن فرمووُس، نہ، سۄ کتھ چھَنہٕ۔ کتھ چھِ یہِ کہِ مےٚ دوٚپ، ژٕ روزکھ زِندٕ، زندگی کر، ژےٚ کیٛاہ چھُے؟ دوٚپُس، نہ، زِندٕ چھُنہٕ روزُن کینٛہہ۔ ییٚلہِ پیوٚو، تٔمِس مُتعلِق چھُ یِوان وننہٕ، یہِ اوس دوٗر واریاہ پیوٚمُت۔ ییٚلہِ فریاد دیُتُن، یا ابا عبداللہ ادرکنی، امام حسین گوٚو دوران۔ سید الشہداء گوٚو دوران أمِس۔ ییٚلہِ ووت، وُچھُن زخمی، سر روٚٹنس کۄچھِ پٮ۪ٹھ، چھُس خوٗن وۄتھراوان۔ ییٚلہِ جونن چشمہٕ مُژرایہِ، اتہِ پیٚیَس نظر سید، دوٚپُس، میانہِ آغہٕ، بس یُتُے اوسُم۔ مرنہٕ برونٛٹھ گژھٕ بہٕ چون بُتھ وُچھُن۔ بہٕ چھُس یوٗت خۄش قسمت، مےٚ نیرِ زُو فاطمہ زہرا سٕنٛدِس نیٚچوِس سٕنٛدِس کۄچھِ پٮ۪ٹھ۔ یہِ مقام کٔمۍ دیُتُس؟ سید الشہداء۔ ییٚلہِ شہیٖد گوٚو، زُو درٛاس، امام حسینن ووٚدُن، بڑِ بڑِ ووٚدُن۔ مقتل لیکھان، تِتھَے کٔنۍ ووٚدُن، یِتھ کٔنۍ علی اکبرس ووٚدُن۔